امرأة سمز تورات من اسد زوجها يس پنس خاندار سن بني نافرمان ام سن نماز تن مکان ہور کھسا کہ کتا نماز پڑتن ونی گویا ون چھ یہ لازم ملزوم یہ چیز کہ خاندار گسن رجا اس یمس خاندار نارجا ایک سراتس تمسا بیان کرنا تلعنه الملائکہ امس مسلراج پر چھ ملک لانت کران یمس کس نارجا اس یمس خاندار نارجا اس اگر تہ بیگ طرف فقیر چھو ان یکونو فقراء یغنیہم اللہ من فضلہ سکر نکا اللہ تعالی کری چھ پنہ فضل کرم سید مالا مال اسی نکہ چھ برکت مگر مہاراج صاحب اگر می برونٹھ کنے آسان تم ونہن می دما ہے مولی صاحب اسی چھ باسان خرچ چھ ڈبل وین سچھ دما رب کری برکت یہ کتھ کن چھ ممکن مدبا دیا چھ کائنات کس رب سن فرمان اللہ تعالی سچ ناممکن تگا ممکن بناو جاز عرش ولس رب ساتو فرعون ظالم کتے آبس من کائنات کس رب ساتو ابراہیم صبس نجات دن نار من عرش ولس رب ساتو یا دنیا پیغمبر انن مگر مولی نے رب العزت ساتو یا دنیا سمت بچ کرنا ان کت من چ چانی عقل یہ ٹکران دم ہے ات کیا بن یہ کت کن ممکن مگر اللہ تعالی سے نا ممکن تگا ممکن بناو رسن تہ پینٹن پہ لڑائی اور یور کت نہ مومن چھ حلیم آسا مومن چھ دور اندیش آسا خصوصاً خاندر پت انسانس واریہ خیال پہ تھا خصوصاً امس مردس کیا اگر یپر گوس کی اپر گر کن گوس کی تپر چھس مول موج تہ آسا لہذا سندارن چھ کمی زیادہ کیا کشیر من چھ آمت وچھن خاندر پت یہ شخص گسا افرات و تفریت شکار چھنا یا خاندارن سی کران نا انصافی نت نا انصافی کمس سی کران مالس ماج امس سارے ہند حقوق ہر چیز برونٹ سر تعریف حمد شکر ثنا کائنات کس ربس کن یم کائنات ربن اس عظیم محفل اندر اکسی جائے سمنک توفیق رتا درود عظمت اسن نبی آخر الزمان علیہ افضل الصلوات و تسلیم یمو استان یم محفل ہند آداب یم محفل ہند مسائل یم محفل ہند حقوق استان بنفس نفیس واتن چونکہ یت محفل اندر اس سری تشریف فرما چھ یت محفل اس پنس عرف عامس مز ون محفل نکاح یت چھس ونان مجلس نکاح اہمیت کتا چھے یہ تہ اس پت کن کورمت تمیک لبہ لباب ازچ سن بابرکت محفل تو مجلس یت مجلس اندر یمن دونونی رب العزت نکہ کے عظیم لباس سے ملبوس کران بہرحال نکاح پاک رشتہ ات رشتس آو ون لباس لکم و انتم لباس لہن یہ مرد مستوراتن ہند لباس یم مستورات چھ مردن ہند لباس ات پاک رشتس آئے تشبیہ دن کت سیت لباس سیت بیک طرف چھ یہوئی نکاح اتھ آو ون ایمان بلکہ چھ حدیث مبارکن اندر آمت ون یہ چھ نصب ایمان اس کے رسول اللہ صلی اللہ علیہ وسلم بیان کور اذا تزوج العبد یلی اللہ تعالیٰ سند اخ بند چھ نکاح کران فقہ جس تک ملا نصف دین نصف دین تو نصف ایمان چھس مکمل گسان فلیتق اللہ فی نصف الباقی دیمس نصفس اندر چھس کائنات کس ربس کھوتن ایمان گوس مکمل یہ نکاح چھس ذریعہ یم سیت اللہ تعالیٰ انسان سنین زندگی اندر سکون کرن عطا یہ نکاح چھس سکونک ذریعہ تو سبب اس کن اللہ تعالیٰ کور بیان ومن آیاتی رب سنزو نشانی وندر چا اخ نشانی یتی ان خلق لکم من انفسکم ازواجا کہ اللہ تعالیٰ کر تہد وی نفس وندر تہد جوڑ پید تہد گھر واجن کرن پید کیاز کرن پید لتسکنو الیہا تاکہ اللہ تعالیٰ کر امسی گھر واجن سے چین زندگی ات زندگی اندر بنائی یہ چین زندگی کر اللہ تعالیٰ پرسکون زندگی ات زندگی اندر کری کائنات رب چ سکون عطا
ژٕ گژھکھ مطمعن. ییٚلہِ اِنسان مطمعن آسان چھُ، سکوٗن چھُس آسان، تیٚلہِ چھُ أمِس اِنسانَس زِندگی مَزٕ تہِ یِوان، تیٚلہِ چھُ عبادت کَرنَس تہِ مَزٕ یِوان. وَجَعَلَ بَيْنَكُم مَوَدَّةً وَرَحْمَةً، یِتھَے کٔنۍ چھُ اَتھ نِکاحَس اَنٛدَر تۄہہِ دۄنوٕنی درمیان کَرِ رب العزت اَمی نِکاح سۭتۍ ماے محبت مَوَدَّت عطا. اِنَّ فِي ذَلِكَ لَآيَاتٍ لِقَوْمٍ يَتَفَكَّرُونَ، اَتھ نِکاحَس اَنٛدَر چھِ نِشٲنی تِمن لوٗکَن ہِنٛدِ خٲطرٕ یِمن اللہ تعالیٰ ہن غور فِکر کرنُک مد آسہِ کوٚرمُت عطا. یِتھَے کٔنۍ چھُ نِکاحُک عظیٖم تریٖن فٲیدٕ، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان مدیٖن کٮ۪ن انصارن، یا معاشر شباب، امیانہِ اُمت کٮ۪و نوجوانو، من استطاع منکم الباءۃ فلیتزوج، یُس تۄہہِ اَنٛدر دۄن چیٖزن ہُنٛد چھُ طاقت تھاوان، یُس فِزِکٔلی چھُ فِٹ، مہر دِنَس سُم چھُس طاقت، تٔمِس پَزِ نِکاح کَرُن. فَإِنَّهُ أَغَضُّ لِلْبَصَرِ، یہِ نِکاح چھُ چانٮ۪ن چشمن یلاج. وَأَحْسَنُ لِلْفَرْجِ، اَمی نِکاح کہِ ذٔریعہٕ کَرِ اللہ تعالیٰ چٲنِس عِزتَس تہِ حِفاظت، گویا یہِ چھِ چٲنِس عِزتَس ڈال. وَمَن لَمْ يَسْتَطِعْ، ییٚمِس نہٕ وۄنۍ استطاعت آسہِ نِکاحٕچ، تٔمِس آو بیان کَرنہٕ فَعَلَيْهِ بِالصَّوْمِ، تٔمِس پَزَن روزٕ تھاوُن. اَکہِ طرفہٕ چھےٚ روزدَر سٕنٛز روزدٔری، بیٚکہِ طرفہٕ چھُ نِکاح کَرَن وٲلۍ سُنٛد نِکاح. روزٕ چھےٚ سۄ عبادت یَتھ اہمیت چھےٚ شریعتَس منٛز. یِتھ کٔنۍ شخص اَکھ آو محفِلہِ اَنٛدَر، لوٚگ عرض کَرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مُرنی بہِ اَمرِن آخُذُہُ مِنکَ، مےٚ دیٖتو حظ کُنہِ تَمہِ عملہِ ہُنٛد حُکمہ یۄس بہٕ کَران آسہٕ ہا. بیٚکِس رِوایتَس منٛز آمُت، یُدخِلُنی اللہُ الجنہ، ییٚمہِ عملہِ سۭتۍ بہٕ جنتَس دٲخل گژھٕ ہا. شخصَس آو وَننہٕ، علیکہ بِالصَّوْمِ فَإِنَّهُ لَا مِثْلَ لَهُ، شخصَر روزٕ تھاو، یِژھ چھیی نہٕ کانٛہہ عبادت. بیٚکِس رِوایتَس منٛز آمُت، علیکہ بِالصَّوْمِ فَإِنَّهُ لَا عِدْلَ لَهُ، شخصَر روزٕ تھاو، اَتھ برابر چھیی نہٕ کانٛہہ عبادت. اَکہِ طرفہٕ چھےٚ یِژھ عظیٖم عبادت، بیٚکہِ طرفہٕ چھُ نِکاح کَرَن وٲلۍ سُنٛد نِکاح. اَمہِ سۭتۍ تَگہِ اَسہِ پَرزناوٕنۍ، زانٕنۍ نِکاحَس کۭژاہ چھِ اہمیت، نِکاح کوتاہ چھُ ضروٗری. یِتھَے کٔنۍ چھُ یُس سُہ نِکاح یَتھ مُتعلق رسول اللہ صلی اللہ علیہ وسلم بیان کوٚر، تزوج الودود الولود، نِکاح گژھِ کَرُن تِمن مستوٗراتن سۭتۍ یِم محبت کَرَن واجنہِ آسان. یہِ کِتھ کٔنۍ نَنہِ؟ یہِ نَنہِ تٔمۍ سٕنٛدِ خانٛدان تَل، تٔمِس کِژھ چھےٚ موج، تٔمِس کِژھ چھےٚ نانۍ. الولود، نِکاح گژھِ کَرُن تِمن مستوٗراتن سۭتۍ یِم تُہنٛدِس نسلَس کوچر آسن دِوان. کیازِ کہِ فَإِنِّي مُكَاثِرٌ بِكُمُ الْأُمَم، پگاہ کَرِ قیامت کہِ دۄہ پنٛنِس اُمت کِس زیادٕ آسنَس پٮ۪ٹھ فخر محمد الرسول اللہ صلی اللہ علیہ وعلیٰ آلہ وسلم. تِم کَرَن فخر، مگر سبب چھُ چون تہٕ میون نِکاح. گویا اَتھ نِکاح چھِ عظمت. اَتھ آو بیان کَرنہٕ، اَن نِکاح مِن سُنتی، یہِ نِکاح چھُ میٛانیو سُنتو اَنٛدر سۄنت. بٔلکہِ اوس نبی کریٖم صلی اللہ علیہ وسلمَن یہِ ساروی کھۄتہٕ ٹوٹھ سۄنت. پَتہٕ کوٚرُکھ بیان، فَمَن رَغِبَ عَن سُنَّتِی فَلَا یُسَمِّنِّی، ییٚمۍ شخصَن اَتھ میٛٲنِس سۄنتَس کٔر مُخالفت، یُس أمِس سۄنتہٕ نِش گوٚو بے رغبت، فَلَا یُسَمِّنِّی، أمِس سۭتۍ کوٚرُکھ لا تعلُقی ہُنٛد اِظہار. وۄنۍ یُس شخص کٲنٛسہِ بے رغبت کَرنایہِ، یِتھ کٔنۍ مُختلِف معاشرَس اَنٛدَر مُختلِف لُکھ چھِ روزان، چوٗنٛکہِ أسۍ چھِ کٔشیٖرِ منٛز روزان، اَسہِ چھےٚ لوٗکَن ہُنٛد مِزاج تہِ خبر، واریاہ زِٹھۍ چھِ آسان لۄکٹٮ۪ن مٔنٛزۍ وَنان، ہے نِکاح حظ کٔرۍزِ نہٕ کینٛہہ. سُہ چھُس دَپان، کیٛازِ؟ دَپان چھُکھ لَنجہِ پٮ۪ٹھُک چھُکھ بُلبُل، تہِ حظ پَتہٕ گژھکھ بنٛد، پَتہٕ گژھکھ پریشان، پَتہٕ گژھی یہِ، پَتہٕ گژھی ہُہ. اَمیُک مطلب گوٚو، یہِ شخص چھُ اِنسانَس بے رغبت کَرناوان، یہِ شخص چھُ بیٚکِس اِنسانَس اَمہِ عظیٖم سۄنتہٕ نِش دوٗر کَران. لِہذا یہِ شخص تہِ أتھۍ معاملَس منٛز، أتھۍ زُمرَس منٛز یِمن سۭتۍ بیان کوٚر پیغمبر کریٖم صلی اللہ علیہ وسلم، مےٚ نہٕ یِمن سۭتۍ کٕہٕنۍ تعلُق، فَلَا یُسَمِّنِّی، بٔلکہِ پَزِ اَسہِ رغبت دِنۍ. أسۍ ٲسۍ مدیٖنہ طیبہ، ہر اکھ اوس دَپان، ہے ژےٚ چھُتھ نِکاح کوٚرمُت، ہر اکھ اوس نصیٖحت کران، نِکاح کٔرِو، اَتھ نِکاحَس اَنٛدر چھےٚ برکت. ہر اکھ اوس پَنٕنہِ جایہِ یہِ کَتھ وَنان، یہِ چھُ سۄنت. بٔلکہِ پَتہٕ ییٚلہِ وَنان ٲسۍ، تۄہہِ چھُو نِکاح کوٚرمُت، أسۍ دَپان، آ کٔژ چھِو کٔرمٕتۍ؟ أسۍ ٲسۍ وَنان، اَسہِ حظ چھُ اَکوے. دَپان ٲسۍ، مِسکیٖن،
مر چک مسکین ہے ژے کی چھت اکوئی کورمت تم امس انسان سے کیا سمجھان مسکین ون امس شخص کہین اس آسان تمس ایسم بالکل ات چیز سن رغبت دان کیا دس سنت بلکہ نبی کریم صلی اللہ علیہ وسلم واریا ٹوٹ سنت یہ سنت یت متعلق امس شخص ون آو اگر چھ معمولی مہر دن سم چی طاقت اگر تو بیگ طرف فقیر چھو این یکون فقراء یغنیہم اللہ من فضلہ ژ کر نکاح اللہ تعالیٰ کری چھ پنہ فضل کرم سیت مالا مال اسے نکاح برکت مگر مہراج صاحب اگر میں برونٹ کنی آسان تم ونہن میں دما ہے مولی صاحب اسہ چھ باسان خرچ چھ اس ڈبل ون ژ چھ دما رب کری برکت یہ کتھ کن چھ ممکن بہ دپا دیا چھ کائنات کس رب سن فرمان اللہ تعالیٰ سا چھ ناممکن تگان ممکن بناو کیا عرش ولس رب سا توگ فرعون ظالم کت آبس من کائنات کس رب سا توگ ابراہیم صبس نجات دن نار من عرش ولس رب سا توگ یا دنیا پیغمبر انن مگر مولی نے رب العزت سا توگ یا دنیا من بچ کرنا ان کت من چانے عقل یہ ٹکران ہے ات کیا بن یہ کت کن ممکن مگر اللہ تعالیٰ سے ناممکن تگاں ممکن بناو اللہ تعالیٰ سوک زکریہ صبس اولاد کرن عطا بے کر بزرگی من یلی اللہ تعالیٰ زار پروس کرن ربی انی وہن العظم منی واشتعل الراس شیبا رب ارج گئیم کمزور مس گوم سفید ون کرتم اولاد عطا مگر سید پیوس میں یاد دبنا سے میان رب وکانت تمرعتی آکرا مے چھ وہ گرواجن بانج مے چھ وہ گرواجن بزرگی ہندس تات حدس من یت حدس من اولاد تولد سبد ناممکن چھ آسان اللہ تعالیٰ ون پنس فرشتس دوبرس نیر گھر زکریہ نش دپس یا زکریہ ان نانو بشرو کبھی غلام اسم ہو یا بہ کرنا ون چھ لڑکہ عطا ہر اکس مالس امس اللہ تعالیٰ یہ اولاد چھ عطا کران تمس پنس بچس پیوا پانے ناو کرن چھس نا مگر دپس ٹھیر امس ناو کرنے چھ ضرورت امس کر بہ ناو چھ پانے ام سن ناو گو یا یمس رب العزت یو تے کرن یمس کائنات کس رب سن عظمت عیز تمس کی تگ نی چانے نکاح پت چینس روزگارس چینس زینس چینس وسنس برکت کر چھ گسی ایمان یوت آسن اللہ تعالیٰ مترائی چانے خاطر برکت درواز انشاء اللہ مگر گھر یقین آ طرف یہ نکاح اکس انسان ذمہ دار بناوان اوتان مین دونوں برادر ذمہ دار کی سان دونوں ہمشیر آنے ذمہ دار کی مگر ون ذمہ داری ون یہ دونوں ذمہ داری متعلق پرسن حقوقن متعلق پرسن یعنی ماحولس اندر حقوقن سیت کھلواڑ کرنا تان فتن وبدان تم چاہے گرن اندر فتن ایسن تم چاہے سنس ہول ماحولس اندر فتن ایسن مگر سبب چھو آسان کیا یلی اس یمن حقوقن سے کھلواڑ کرا سن دنوے برادر چھ ذمہ دار سانن دنونی برادرن آ ون ون چھ تو ذمہ داری ون چھ تو خاندار جن ہن نان نفق پلو پشاک کھین چین یہ چھ تو مٹ ون بلکہ یل پانس اسیو کھوان تم تے ایزو کھاناوان یل پانس اسیو چوان تم تے ایزو کھاناوان یا جائے پان اسیو روزان تات جائے تھے ایزو پنی گھر واجنی تھی خصوصاً ین اتھ اسیو گھر واجنی ین بچن پر تلان یکور منہ نبی کریم صلی اللہ علیہ وسلم سوچا بیان کرنے و آشورو ہن بالمعروف ون گزر جو پنین خاندارین سے زندگی معروف طریق اسمس معروف طریق ہو اس کے یمن دون ہمشیرن اوتا تان پنن گروس اتھائی کن گیس میں یمن چون گرت باس ولا تزارو ہن لتزیکو علیہن ین ویم دباونے لگا ستاونے لگا یم تنگ انہک یم پسرا انہک خصوصا ین جذباتن سید گندک چو منہ سین شریعت اسم بلکہ یمن سید چو چو ویون پیش کت کن حسن اخلاق سید اوتان ما آسا سے تیز اوتان ما آسی چا ترشرت
مگر وۄنۍ آو وننہٕ ان اللہ رفیقن یحب الرفق، اللہ تعالیٰ چھُ نرم نرمی چھُ پسند کران. ما کان الرفق فی شیء الا زانہ، ییٚلہِ انسان نرمی چھُ کران اللہ تعالیٰ چھُ أمِس زیٖنت بخشان. وما نوزع من شیء الا شانہ، یُس انسان یہِ نرمی چھُ تراوان أمِس منٛز چھِ ٲبٕے یوت جمع گژھان. مگر کٲشُر چھُ یہِ ساروی کھۄتہٕ تعریٖف کران تمٲک شودس، لیکہٕ واتلس، کیٛاہ حظ لیکہٕ آسان کڑان نفر دپان ہے أمِس چھُ دِل صاف. چھِنہ أسۍ وَنان یِمے کَتھٕ، ہے أمِس حظ چھُ دِل آسہِ أمِس صاف. مگر بٔلکہِ شریعت چھُ اتھ مُخالفت کران. رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، لا یستقیم ایمان عبدٍ حتٰی یستقیم قلبہ، تٔمِس انسان سُنٛد ایمان چھُو نہٕ تیٖتِس کالس سیوٚد ییٖتِس کالس نہٕ تٔمۍ سُنٛد دِل سیوٚد آسہِ. ولا یستقیم قلبہ حتٰی یستقیم لسانہ، تٔمِس انسان سُنٛد دِل تہِ چھُو نہٕ تیٖتِس کالس سیوٚد کینٛہہ ییٖتِس کالس نہٕ تٔمۍ سٕنٛز زبان سیوٚد آسہِ. یہِ چھُ أنٛدرٕ أمِس سورُے آسان، اور سُہ چھُ زبان کیٛاہ کڑان، نٮ۪بر کڑان. أمِس چھُ یُتھُے دِل، یِم تُہۍ ؤنِو أمِس چھُ دِل أنٛدرٕ صاف، زبٲنۍ چھِ یہِ غلط، نہ یہِ چھُ أمِس دِلکُے کھۄچر نٮ۪بر نیران، کیٛازِ اصل ممبا چھُ انسانس دِل، تہِ حظ اصل چھُ دِل، اتی پٮ۪ٹھ چھُ سورُے نیران. مومِن چھُنہٕ بدی تہٕ فاحش آسان کینٛہہ، مومِن چھُنہٕ یہِ غلط زبان استعمال کران کینٛہہ ییٚمہِ زبٲنۍ سۭتۍ بیٚکِس زخ واتہِ، خصوٗصن یتھ سٲنِس عظیٖم رِشتس، یتھ چھُ ساروی کھۄتہٕ زخ کمہِ سۭتۍ واتان، امی زبٲنۍ سۭتۍ. لِہذا سٲنِس برادرس آو ون، یِمن دۄنوٕنی برادرن آو وننہٕ، مہ یحرم الرفق یحرم الخیر کُلہ، یُس اللہ تعالیٰ نرمی نِش کوٚر محروٗم یہِ کوٚر اللہ تعالیٰ ہن ہر کُنہِ خٲر نِش محروٗم. کانٛہہ خٲر چھُنہٕ أمِس انسانس منٛز. خانٛدرٕ پتہٕ چھُ أکِس انسانس چوٗنٛکہِ گرٕ واجنہِ ہِنٛز شکل آیہِ أمِس برونٛٹھ کَنۍ ترٛاوُن، أمِس شخصس آو وننہٕ خُلقت من ضلع، یۄس چٲنۍ یہِ خانٛدارٮ۪ن چھِ یہِ آیہِ پٲدٕ کرنہٕ لڑکانہِ زِ حجہِ أڑجہِ، یہِ چھُ ژےٚ واضح أمِس مُتعلق، معاملات چھِ چے سندارٕے. الرجال قوامون علی النساء، مرد چھِ مستوراتن ہِنٛدۍ قوام آسان، ذمہٕ دٲری چھے ساروی کھۄتہٕ زیادٕ ژےٚ، تِمن ذمہٕ دٲرین ہُنٛد گژھِ ژےٚ احساس آسُن. اکھ معروٗف صحابی اشج بن عبد القیس رضی اللہ عنہ، أمِس کوٚرُکھ بیان، یا اشج ان فی کل خصلتین، ژےٚ منٛز چھِ زٕ خصلت، یحبہم اللہ ورسولہ، دۄنوے خصلت چھِ خۄدایس تہِ پسنٛد، خۄداے سٕنٛدِس رسوٗلس تہِ پسنٛد صلی اللہ علیہ وسلم. گۄڈنِچ خصلت چھِ ژےٚ اندر الحلم، ژٕ چھُکھ بڑٕ حلیٖم. حلیٖم گوٚو ییٚمِس نہٕ رسن تہٕ پینتن پٮ۪ٹھ شرارت آسہِ کھسان کینٛہہ، وُنہِ آسان کتھ کرنے تہٕ کھوٚت شرارت، وُنہِ آسان کینٛہہ وننے تہٕ کھوٚت ٹیمپر. أمِس انسانس پزِ سُلہِ گرِ علاج کرُن، یہِ چھُ بٮ۪مار، یہِ چھُ ذہنی بٮ۪مار یہِ شخص. أمِس آو وننہٕ، ژٕ ٲسۍ پران اعوذ باللہ من الشیطان الرجیم، ژےٚ چھُے شیطان گوٚمُت اگادِ، ژےٚ چھُے رسن تہٕ پینتن پٮ۪ٹھ شرارت کھسان. أمِس شخصس آو وننہٕ، ژٕ ٲسۍ وضوٗ کران شرارتہٕ وِز. أمِس شخصس آو وننہٕ، اگرے کھڑا آسکھ پتھر وِز. أمِس آو وننہٕ، اگر نے کنٹرول گوٚو نِندٕر لاگ، مگر شرارتہٕ وِز ہیٚزِ نہٕ شرارتس کٲم کینٛہہ، کیٛازِ امہِ سۭتۍ چھی پتہٕ معاملاتن واریاہ زخ واتان. پتہٕ چھُکھ ژٕ کوٗشِش کران واڈ دِنٕچ، مگر تِمن معاملاتن چھُے نہٕ واڈ لگان، دوٗریر چھُ گوٚمُت آسان. أمِس صحابیس کوٚرُکھ بیان، ژےٚ منٛز چھِ گۄڈنِچ خصلت، ژٕ چھُکھ حلیٖم. حلیٖم گوٚو دوٗر اندیش، یُس رٕتۍ پٲٹھۍ اصل پٲٹھۍ معاملات طے آسہِ کران، ییٚمِس زندگی اندر اصوٗل آسان، قواعد آسان، مےٚ کِتھ کٔنۍ چھِ زندگی گُزارٕنۍ، رسن تہٕ پینتن پٮ۪ٹھ لڑایہِ، اورٕ یورٕ کتھ، نہ مومِن چھُ حلیٖم آسان، مومِن چھُ دوٗر اندیش آسان. خصوٗصن خانٛدرٕ پتہٕ چھُ انسانس واریاہ خیال پیٚوان تھاوُن، خصوٗصن أمِس مردس، کیٛازِ اگرے یپٲرۍ گوس کینٛہہ اپٲرۍ گرِ کِنۍ گوس کینٛہہ تپٲرۍ چھُس مول موج تہِ آسان. لہذا سندارُن چھُ کٔمی زیادٕ، کیٛازِ کٔشیٖرِ منٛز چھُ آمُت وٕچھنہٕ خانٛدرٕ پتہٕ چھُ یہِ شخص گژھان افراط و تفریٖتُک شِکار، چھُنہٕ حظ؟ یا چھُ یہِ خانٛدارنہِ سۭتۍ کران نا انصٲفی، نتہٕ چھُ یہِ نا انصٲفی کٔمِس سۭتۍ کران، مٲلِس ماجہِ سۭتۍ. أمِس چھِ سارنٕے ہِنٛدۍ حقوٗق. شخصس آو وننہٕ، وبِل والدینہِ احسانہ وقضا ربک اللہ تعبدوا الا ایاہ، اللہ تعالیٰ سُنٛد چھُ یہِ فٲصلہٕ، تٔمِس وغٲر یی نہٕ کٲنٛسہِ ہِنٛز عبادت کرنہٕ،
اور ام پتس اللہ تعالی سن فوصلہ چھو وکدا ربک اللہ تعبدو الا ایہ وبالوالدین احسانا بے گسک سے احسان کرن مولا سن کمیس مالیس ماج احسان چھو مختلف طریقہ کرنے یوان ملچی مول موج آسان روپیو دہو خطر پریشنی ہن شکار ملچین امیس پونسن ہن ضرورت آسان امیس چھو مند آسان رت کچھین ضرورت اصل کچھین ضرورت خاندر پت پزن یم معاملات زبردست آئی کرن شخصس یہ پز وچھن انسان وکدا ربک اللہ تعبدو الا ایہ وبالوالدین احسانا اما یبلغن عندک الکبر احدہما او کلاہما بجرس اندر اگر تم دونوئی ویت یا دویو مز اخ بوت چنش فلا تقل لهما اف ان مالس ماج اف آسا کرن ولا تنہرہما ان تم ڈانٹانا آسا ہس کر خاندارنی گوئی اور یور ملاک اک مالس ماج روب کر منا ولا تقل لهما اف ولا تنہرہما وقل لهما قولا کریما یوس تکات من سیت کر سو کات گس عزت اس پر مبنی آس تات من گس مالس ماج ہون زبردست عزت ملہو دی نظر آس وقفض لهما جناح الذل من الرحمہ اس شخص گس مالس ماج برونٹ کن رحمت اک پر بچھاؤن وقر رب ارحمهما کما ربیانی صغیرا ام پت گس دعا کرن مالس ماج وقر رب ارحمهما ربا یمن دونونی پٹ کر دی رحم کیا دی چھنے لکڑ کات کی ام چھ راتن ہز نندر تے پت ضائع کرن ساروی کھوت زیادہ حق چیچا ماجی ہیں ترے حق کر بیان رسول اللہ صلی اللہ علیہ وسلم ترے لڑ کو رکھ بیان شخص بیان فرمو ساروی کھوت حسن سلوک حق دار چین موج چین موج چین موج ایم پتو نواز چون مول تھی ماجی چھ تاکید کیا ایمیش چھ زیادہ مشکت اک شکار پہ مانگا سن خاندر پتھیم تائیم معاملات پہ مانگا انسان اس کار زبردست انہیں اکتھی کن گا سک دنوینی ہون چھو چھ خیال تھاؤں ایک طرف چیچا مالس ماجی نے حقوق بے کے طرف چیچا خاندار نہیں تھی حقوق میں نے دنونی برادران آ ون یم تو ہمشیر چھو سائن یم تو گرواج نہیں چھو یم چھ بشر یم چھ انسان وس نسمت تل نسمت تراو نسمت بیہ نسمت ہے کی من اور یور تی چینز گر اسمت گشت مگر ان تاچت بلکل تمیز بادری سنی پویڈ بنا نا تو کیا کران یہ یا تم کت کرک یمن سی تم ٹھیس واج تہس دلس لا یفرق مومن مومنہ چھ مومن مرد مومن مسترات ست ضد تو بغز تھا تمس اور یور کت ون ان کر امن ہا خلقا اگر گھر واجن کان صفت اس ناپسند ردی امن ہا آخر مومن چھ اگنور کران یہ زیادہ جان دم ات کن یہ تمن صفاتن کن جان دان گھر واجن امس اندر رت صفات امس اندر واری بہتر صفات یہ کمس سے ذمہ داری یہ سان دنونی برادرن ذمہ داری اور اتھے کن سان ہمشیرن تہ ذمہ داری سان ہمشیر تہ ذمہ دار سان ہمشیرن آ ون ہس کر زو رب العزت کر تہن کہن تہ عبادت قبول تھی کر تم کوتا دعوا کرو ہے اچھا اللہ تعالیٰ سن فرما بردار اس نماز پران اس روزہ تھوان اس زکات دان اس حج کران لا تودی حق ربها حتى تودی حق زوجها ون ہکو نا اللہ تعالیٰ سن حق تھی نق ولت تیتس کالس یتس کالس نا پن خاندار ہند حق اسو نق ول اتھے کن کور بیان نبی آخر الزمان صلی اللہ علیہ وآلہ وسلم اوتان آسان سان ہمشیر پنس گرس من ثندروار بریسوار ایام بیزن اندر عرفہ کے دہ عاشور کے دہ نفلی روزہ تھو مگر ون سان ہمشیر ون لا تصومن اہدا کن یعنی تہ اندر کھانا روزدار آس روزان یم نفلی روزہ آس تھوان آ اگر وہ تھو تیل گو گڈ پرسن کمس خاندارس تیل گو خاندارس منگن اجازت امیک مطلب گو دین کن معاملات اندر چھ محتاج خاندارس کن دنیائی معاملات ہن کتھائی ون آو یہ سان دنونی ہمشیر ون رسول اللہ صلی اللہ علیہ وسلم کور بیان ترین شخصن ہند نماز چن کن ہیروی کھسان گوڈنیک شخص ول امام قوم لہ کارہون سو امام یمس قوم چھ ناپسند کران مگر کت پہ زیٹھ نماز پرنا ات پہ نہ رشوت کھانا یہ شرکس مز مبتلا
یہ بڑن بڑن گنہن مز مبتلا ات پھڑ اگر قوم آس امس ناپسند کران امس امام سن نماز کھس نہ کن ہور لوکن ہز نمازن کیا کہ دیم کورک بیان ول عبد العابق حتى يرجع سو بگوڑا غلام یرس کال سو مالکس با خبر کین تریما بیان کرن امرأة سمسترات من اسد زوجها یس پنس خاندار سن بنی نافرمان ام سن نماز تن مکان ہور کھسا کہ کتا نماز پڑھ تن ونی گویا ون چھ یہ لازم ملزوم چیز کہ خاندار گسن رہ جاس یمس خاندار نہ رہ جاس ایکس راتس تمس آ بیان کرنے تلعنہ الملائکہ امس مسترات پر چھ ملک لانت کران یمس کس نارے داس یمس خاندار نارے داس اس ہے کہ بیان نبی آخر الزمان صلی اللہ علیہ وسلم فرموک انی اریت کن اکثر من اہل النار اکثر مسترات وش میں جہنمی ون آو کیا جہد ون آو ان تکثرن اللعن تو زن زبانین پر چھ اکثر لانتک الفاظ آسان اچھی مومولی لفظ دون متی چھنا کر کنس کات کوریو ہی لفظ استعمال نا رسول اللہ صلی اللہ علیہ وسلم کو بیان فرموک لعن المؤمن کا قتل ہی اگر اچھا یہ لفظ کرت مؤمن اس خاطر استعمال زندی یہ چھ قتل اس برابر تمس چہ سنتن سے قتل ہی کرت سشاک لعن المؤمن کا قتل ہی چھ قتل اس برابر لفظ دیما بیان کر و تکفرن الاشیر بیچو تی پنن خاندارن ہز بنا ناشکرہ ومری اگر خاندار خیر چھو کران مومولی گو کے بس اے میرے ذہن وچھن رتر میرے ذہن وچھن خیر اچھے بدل ٹرم کران استعمال مگر چونکہ اچھے مسجد مس سو ٹرم ہے کون یہ استعمال کرت کی اگر نے مسترات خاندار سن شکر گزار ہے سچے رب سن شکر گزار نہ کہ جو ون او من لم یشکر الناس لم یشکر اللہ اس نے اللہ تعالی سن شکر ایسے ادا کران سو کرے رب سن شکر ادا یہ خاندار ان گیس پنس خاندار سن کیا آسن یہ گیس شکر گزار آسن اتھے کہنے مسترات متعلق یہ چیز تھی یا چیز اس وضاحت کرن کہ یہ مسترات اندر چور چیز آسن چور صفت آسن المرأة اذا صلت خمسہا یس مسترات پانچ وقت اس نماز پران صامت شہرہا رمضان چو روز تا اس تھاوان و احسنت فرجہا پنس عزت اس تک حفاظت کرن وعطا ادبالها بیاس پنس خاندار سن فرما بردار یمی جنت کے دروازہ خوش کرس تمی جنت کے دروازہ ات مگر دونونی طرفن گسی گڑ دین دری آس یلی دین دری آس الحمدللہ دیندار چھ ہکا پنن حقوقن سے رعایت کرت آ مز گس تمی بچ مخالف برہم شخص سے یہ نہ بوزن کہ یہ میان حقوقن سے رعایت کران سو برہم تے دیندار آس یوسی دیندار مسترات چھ آسان انشاء اللہ تعالیٰ سن رحمت آسان ایمی سا ون فالصالحات قانتات یوسی صالح مسترات چھ آسان یہ چھ خاندار سن فرما بردار آسان حافظات للغیب یل نے خاندار پنی گھر چھ موجود آسان تیلی پنیس عزت است خاندار سن چیزن تی حفاظت کرن واجن آسان کیا جی ہے دیندار کیا جی کہ ایمی چھ احساس می چھ اللہ تعالیٰ اس برونٹ کنی پگا کھڑا گا سن مے چھ ہر ایکس چیز جواب دن اس گھس سارے مسلمان نے خیال آس اد لاگو اس پنس خاندرس مز گو پتہ آسان تج لانس نسا پتہ آسان تج ہوم نسا یہ مے دلی بیمار چھ نا ات ونا امراض القلبیہ یم دلی بیمار اس یم چھ نا ہٹ مٹ یت کی حسد کین بغض تکبر یہ چھ نا ہٹ مٹ یت آج گوڑ یمے چیز سبب بنا ساروی کھوت جو سبب چھ یمی کی دلک امراض چھ انسان از وبدان سو گو یہوی گیون یہوی ناچ یہوی نغمہ بلکہ سن نکاح گسن بڑ سادہ اس خیر النکاح برکتہ ایسر با برکت چھ سو نکاح یوس نکاح آسان اس یت نکاح سندر خرچ دری کم اس اور اتھے کنے اپ تمن مسترات متعلق تمن خیر النساء برکتہ ایسرهن معونہ بابر کچھ تی مسترات یہ مسترات خرچ کے اعتبار خاندارن پر چھ آسانی کرن نہ تکرے ہو بادر والا ہے تمیس کیا آسی سا کڑ چنیش خرچ پت پریشان گا سا کیا گا مگر دیندار مسترات چھ احساس آسان یہ چھنے یسا پنجس خاندار کیا کریں پریشان کرن کی
یہ چھ معمولی خرچس پہ تاضی گھان مگر گھی دینداری آن مگر گھی نکاح آن دینداری پہ مبنی خصوصاً ونکس درامت اکس سوسائٹی کن دن اکس ماحول درامت ونکس کن دن یل پنس دنیا کس معمولی مکانس کن آن دن اچھے ہوشیار آن چھ اچھے دسلس گسان تو گسان دپان ہے یہ حس کر میان امہ مکان کن گی بڑ مضبوط گھن کیا مجھے ات ہری بناونی عبارت اگر حس یہ کن تھوت کمزور اس میں ہری آس عمارت یہ کیا یہ تہ کمزور بیس بیا کت ست ونان دپان یہ حس کر یہ ہول وول گی مے کن کی اس پگہ ہری ات عمارت آ سب کیا تیل حجر واریہ کوشش بیس گھ ساروی کھت زیادہ پخت دیندار انسان امی وقت آن یہ ات نکس گواہ چھنا آسان اچھا یوں ہی زونمت تم مز اتی کران یہ تو یہ گو گواہ نہ یہ گواہ گھن دیندار زن نفر ان کن شریعتن بیان کور زوائے عدل منکم یہ گھن تہ اندر عادل آن عادل ونت گو متقی پرہیزگار نماز گزار خصوصاً گھس یہ شخص پزیور انسان آن کیا کہ ابزیر سن گواہی چھ اسلام مز قابل قبول کی گھس یہ پزیور انسان آن الحمد للہ یہ محفل سین رت محفل یت محفل اندر یم تہ معاملات طے گئی الحمد للہ تم مبنی بالکل سنس دینس پہ مے ون مول صب لکھ مہر کہین پریشانی گئی نتہ کم محفلن مز گھن کی اچھے لوگ کران پریشانی مز مبتلا شخص نے وہ لچھ روپیے وی مول صب لکھ پنژہ ساس مہر مے دس باقی کیا کر دپان لکھ اتنی اورک یورک کی سا وچ نفر کیا اورک یورک لکھنے خطر یہ مگر مہر لکھنے بیکل پہم ووت تھوت دپن ہے بہت لکھا سور مگر تک مے ات پگہ ذمہ دار مے ون مے دس گو نا تک گوڑے کھوٹ نیت چھت آمت اورے یہ پگہ اگر کی کت گو پنژہ نقصان باقی سورے واپس مے چھن یت پٹھ کت کرن مہر گژھا کم آسن کی زیادہ آسن اچ دالس مز گژھا آسن الحمدللہ اتھ کر یت نکاس مز اوس اللہ تعالیٰ سن فضل کرم سے وعات النساء صدقاتهن نحلا یل پنن گھر واجن مہر دیوان اسو مہر دن کے وقت گسن تون دل بڑ خوش آسن مے باسا خوشی چھ یہ ہئی کہ شخص چھ ونا مے دی مے انمت چھ تی چھ انمت کیا چھ یہ چھ مہر یہ چھ کامیابی ہز گڈنس کڑی انشاءاللہ اللہ تعالیٰ بنائن سانی ست از کس نکاس با برکت نکاح یت نکاس اندر کرن برکت پن نتا اللہ تعالیٰ وہ نکاح گھس مبنی دونوں طرفوں آن کت پہ دینداری پہ تیل رت نکاح آن تیل خیر رشتہ آن ان شاء اللہ اس کن کور مالس تہ آئی نصیحت کرنا گوبر مالس تہ آئی نصیحت کرنا کور مالس آو ون ازا اتاکم من ترزون دینہ و خلقہ فزوجہ یل چان بچی نکوح پیغام ہت آس سو نفر یم سندس کردارس یم سند اخلاقن یم سند دینداری پہ رد آپ کوشش کران کہ پن بچی کیا یہ کر منتخب یہ شخص آ کھا حرج چھ ہک دنیا تشت مگر یل ترجیحات ہند وقت یہ تک گھک ٹھیک ترجیح کات دین دینداری نت اگر بازر وال انسان چھ نماز تل کی درو چھ لکٹ کت کران ام باسا مے کر معمولی کت نماز تل کی درو ریشی یوت سور تمے کت کران دینداری سورے کڑان پتہ مے پی شریف کمس ون تس کن مندم مند تمہیں ون گا یہ کت ہے بایا یہ گی لڑکہ گھس آن مگر گھس کیا آن شریف پہ ون نماز گزار سہس بانگ تہ پران تم سر ریشو مبارک تہ نماز تل کیا درا ان ثت تل یہ چین شرافت ثہ کیا مراد ام شرافت تل تیا نظر تل گھس گڑا آن کہ گھو پنہ بچی ہند خطر دیندار کر منتخب ون اگر ٹھیک لوگ دنیا داری نت ون گی بینک بیلنس ہو تیوت دینس دکھ ترجیح تیل تھی یا تکن فل عرض فطنت رو فساد عریض تیل گی زندگی پہ اخ زیوٹ اخ فطن چین بچی یہ تمس باغن اس دیندار آس اور اس دیندار آس ہک چانہ بچی کہین قدر کر تھی یاد مین کت گویا اکہ طرف امس نصیحت بیک طرف کمس نصیحت گوبر مالس تمس آ ون تن کہل مر اتل اربعین ژور چیز وچھت اخ شخص کنس بچی ست نکاح کرنے خطر تیار گھن گوڈنیک چیز ولی مالی ہا ات کوتا تر مے پگہ گوڈے تھوان کلکولیشن کرت ات بنیادس پہ نکاح
ولحسبها خاندان کس بنیادس پہ ولجمالها خوبصورتی ہندس بنیادس پہ خالی کا نکاح چھ کتھ پڑھ آسان ولدینها دین کس بنیادس پہ شخصس کورک بیان فرض فرل ذات دین تربت یدا یل چھ پانس ایسی نکاح کرن سجید ترجیح کمس یس دیندار آس اور تی دینداری یور تی دینداری اور ات نکاس اندر چھ اللہ تعالیٰ کیا کران عطا برکت کران عطا اتھے کن کرو اللہ تعالیٰ زار پار کہ اللہ تعالیٰ کرن سنس ازکس نکاح سندر تے برکت آتا ربائی نکاح بنا کامیاب نکاح نکاح بنا مضبوط نکاح رشت بنا مضبوط رشت رب العزت آیت محفل اندر کر پانی برکت آتا عرش والی سرب اس مگو ربائی اسمال چوئی نکاح یہ مثل غم یہ مثل پریشینی رب سین غم کر دور رب سین پریشینی کر دور رب سین حموم تو غموم کر دور رب سین مشکلات کر دور رب سین دادن دی دوا سین مرضن دی شفا رب یسیم عالم درا ولن پنس رحمت اس رب مغفور مرحوم کرو لری لری کرو جنت عطا مشرب دیدار کرو عرش والی رب یمس مول موج دایو در اخ ناٹھی رب شفای کامل کرو کتا شفای اجل کرو کتا اچھا ما میں ناٹھی اللہ تعالی اس مگر شفای کامل کر ساتا شفای اجل کر ساتا رب یس بے اولاد اولاد صالح کرا تا اولاد نرین کرا تا سایما جان چیز جٹ ہیں انشاءاللہ برحال محمد صفی صاحب یمس بچے ہن طرف تی ولی چھ متعین بس امس تو دے بچی چھ ناو سایما جان یون عقد شرعیہ نکاح چھ سبدان روحید احمد ڈار صاحب سے یمس والد صاحب چھ ناو غلام حسن ڈار صاحب روزان چھم مل شاہی باغ گاندربل یت عوض یمو مہر کور ادا تمہ مہرک کل قیمت پانچ لچھ زٕ ساس ٲٹھ شیٚتھ تہٕ ترٛسَتتھ رۄپیہِ کیٛاہ اتھ عوض چھوا تُہۍ سایما جانہٕ سُنٛد نفت دۄن شٲہدن ہٕنٛدِس شہادتس منٛز روحید احمد ڈار صٲبس بخشان چھوا بخشان چھوا بخشان الحمد للہ رب العالمین محمد امین ڈار صاحب تُہۍ تہِ ٲسِو بہٕ نفسہِ نفیٖض بوزان ییٚمِس مہراز صٲبنہِ طرفہٕ تُہۍ وکیٖل چھُ مُتعین أمِس سٲنِس برادر چھُ ناو روحید احمد ڈار والد صٲبس چھُس ناو غلام حسن ڈار روزان چھِ مل شاہی باغ گاندربل یتھ عوض تۄہہِ مہر کوٚروٗ ادا تمہِ مہرُک چھُ کُل قۭمتھ پانٛژھ لچھ زٕ ساس ٲٹھ شیٚتھ تہٕ ترٛسَتتھ رۄپیہِ یُس تُہنٛدِس أمِس موکلس أمۍ سٕنٛدِ طرفہٕ تُہۍ وکیٖل چھُ مُتعین یُس تِہُنٛد عقدِ شرعی کرنہٕ چھُ یِوان سایما جانس کیٛاہ اتھ عوض چھُوا تُہۍ سایما جانُن نفت روحید احمد ڈار صٲبنِس نفسس منٛز قبوٗل کران چھُوا قبوٗل کران چھُوا قبوٗل کران الحمدللہ رب العالمین محمد شفیع صاحب بیٚکِس بچی ہٕنٛدِ طرفہٕ چھُو تُہی ولی مُتعین ییٚمِس بچی تۄہہِ ناو چھُو عظما بانو یۄس تۄہہِ پنٛنی بچی چھےٚ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ یِہُنٛد عقدِ شرعیت نِکاح چھُ سپدان محمد عاشق میٖر صٲبس سۭتۍ ییٚمِس زَن والِد صٲبس چھُ ناو غلام محمد میٖر روزان چھِ پالپورہ نوٗر باغ یتھ عوض یِمو مہر کوٚر ادا بشکلہِ زیورات چھُ تمیُک قۭمتھ شےٚ لچھ شُہٲٹھ ساس رۄپیہِ کیٛاہ اتھ عوض چھِوا تُہۍ عظما بانو نفت دۄن شٲہدن ہٕنٛدِس شہادتس منٛز محمد عاشق میٖر صٲبنِس نفسس بخشان چھِوا بخشان چھِوا بخشان الحمدللہ رب العالمین غلام نبی میٖر صٲب تُہۍ تہِ ٲسِو بہٕ نفسہِ نفیٖض بوزان ییٚمِس مہراز صٲبنہِ طرفہٕ تُہۍ وکیٖل چھُو مُتعین تٔمِس چھُ ناو محمد عاشق میٖر صٲب والِد صٲبس چھُس ناو غلام محمد میٖر صٲب روزان چھُ پالپورہ نوٗر باغ یِہُنٛد عقدِ شرعیت نِکاح چھُ سپدان ییٚمِس بچی زن ناو چھُ عظما بانو یۄس زن بچی گٔے محمد شفیع رٲتر صٲبٕنۍ یِم زن روزان چھِ ییٚتہِ شۄنٛگلی پورہ نوٗر باغ یتھ عوض تۄہہِ مہر کوٚروٗ ادا
تمیک چھ کل قیمت 3,60,000 روپیہ کیا ات عوض چھوا تھی عظما بانو سن نفس محمد عاشق میر صاحب نس نفسس من قبول کران چھوا قبول کران چھوا قبول کران الحمدللہ رب العالمین اللهم صل على محمد وعلى آل محمد كما صليت على ابراهيم وعلى آل ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على ابراهيم وعلى آل ابراهيم انك حميد مجيد ربنا لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا دينا الا قضيته ولا مرضا الا شفيته ولا مشكلا الا يسرته ولا مبتلا الا عافيته ولا ميتا الا غفرته ولا حيا الا رحمته ولا حاجة من هوائج الدنيا والآخرة هي لك رضا إلا قضيتهم اللهم ارحم حالنا وارحم عيالنا واشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين وآخر دعوانا أن الحمد لله رب العالمين.